کٲشُر خبرنامہٕ ہٮ۪تھ بہٕ ملک روٗف تُہنٛدِس خدمتس منٛز حٲضِر۔ گاندربل ضلعس منٛز زمینہٕ تنازٕ گوٚو میدانِ جنگس منٛز تبدیل، دۄن خاندانن گٔیہِ پانہٕ ؤنۍ لڑٲے۔ لڑٲیہِ منٛز گوٚو اکھ ریٹائرڈ سرکٲرۍ مُلٲزِم مارٕ۔ دٲخلہٕ وزارتس دِژ مرکزی مسلح پولیس فورسس منٛز کانسٹیبلن ہٕنٛز بھرتی باپتھ امتحان ہندی، انگریزیس تہٕ اردوس سۭتۍ سۭتۍ 12 علاقٲیی زبٲنٮ۪ن منٛز کرناونُک اعلان۔ جموں کٔشیٖرِ ہُنٛد GDP پٔتمٮ۪ن 5 ؤرین منٛز بہتر، حکمرٲنی، ترقی تہٕ امنٕچہِ وتہِ پٮ۪ٹھ پکان برٛونٛہہ، لیفٹیننٹ گورنر منوج سنہا سُنٛد بیان۔ ورلڈ یونانی دۄہ مناونس حوالہٕ سرینگرس منٛز پروگرام منعقد۔ پروگرامس دوران آو موجودٕ دورس منٛز دواہن ہٕنٛز اہمیت گاشراونہٕ۔ لوک سبھا الیکشن مدنظر تھٲوِتھ جموں کٔشیٖرِ منٛز سیٲسی سرگرمی تیز، مُختٔلِف سیٲسی جمٲژو طرفہٕ پروگرامن ہُنٛد سنز، ورکرن پارٹی منٛز بوٗتھ بناونس پٮ۪ٹھ زور۔ جموں کٔشیٖرِ منٛز نارٕ وٲرۍداتن ہُنٛد سلسلہٕ جٲری، حبہٕ کٔدل سرینگرس منٛز نارُک وٲرۍدات، أکِس عمارت تہٕ سکوٗلس ووت جزوی نۄقصان۔ پُلسہٕ طرفہٕ منشیات مُخٲلِف کوٗشِش جٲری، سوپور تہٕ شُپینس منٛز تازٕ کاروٲیی، ترٛےٚ منشیات فروش کٔرِکھ گرفتار تہٕ قبضہٕ تل کوٚرُکھ ممنوعہ مواد برآمد۔ وادی کٔشیٖرِ منٛز راتس دوران تۭرِ ہُنٛد زور برقرار، دۄہس آسان رٮ۪تہٕ کالیُک ہیوٗ تاپھ۔ 17 فروری تام موسم خۄشک روزنُک امکان، محکمہ موسمیات۔ أزچٮ۪ن خبرن منٛز یُتُے، دِیِو اَسہِ اجازت تہٕ بِہِو تُہۍ تہٕ أسۍ خۄدایس حوالہٕ۔